بوز حسن بن سال خراسانی تمہ پتہ چھ دیوان امامس ونان اچھا مے ون تھز یہ قیام کیا شکن کران قیام مانے گو ت کیا جن خون حسین کو بدل حیوان امامن فرمونس ونشن حالات سازگار بیوٹ لمان چھ داما داما تم نے دوپ مے ہز تو کیا جن قیام کران امامن فرمونس ونشن موقع امامس دیوان مشور مشور دیوان امامس یعنی یہ امس پائی بکس برونٹ کن جس مودت تو محبت درمیان جائے فرق آئے اگر امس مودت آئے یہ کرہن یہ گھستا ہے کہ یہ دیان مشور امامس یہ اکس عالمس برونٹ کن جہل انسان بے پدیس مشور یہ ٹھیک عالم کے سامنے جاہل انسان مشورہ دے گا تو یہ قبول کیا جائے گا یہ کربلا ہے خدا کی قسم کربلا کس چیز کا نام ہے جو باصلاحیت ہو اسے نہ دیا جائے کربلا ہے جس کو صلاحیت نہیں اس کو دیا جائے کربلا ہے یہ چیز کربلا ہے امام زمان مشور قیام کیا شکن کرنا تریمی پھر بولنس دو میں جناب اخلاش لوگ چیز گردن دن خطر تیار خوراسان اس میں امام نے فرمانس ہاں اخلاش مسانس اخلاش لوگ گردن دن خطر تیار دوبنس اچھا اچھا امامن کور خادمس آلو خادم آو حکم حکم آگا مستعصا یہ تنور زال ایمین زیون ویون اپر اپر تا زولن تنور چھو دزان ریح بڑھ کے نارس بدلے رنگ شدت گئی اختیار تنور کس نارس ایم پت لج کہوڑ دین امام رزان آل محمد کہوڑ دیوان وچھو میانو عزیزو اگر امام حسین اس کثرت آسے ضرورت اگر تم اس کثرت آسے ضرورت تیلے آسان نہ دوسرت تے کربلا اس منز امام حسین اس کوالٹی ضرورت امام حسین اس چھ کوالٹی ضرورت مدینہ اس منز اس بڑ بڑ پیسے دار بسان لسان مدینہ اس منز اس بڑ بڑ مفتی بسان لسان کیوں نہیں آئے کربلا تکیہ اس دن رائے نے کہوا اشتالا تای درائی دوسرت تای تیمائی دوسرت تای کربلا نار یل بڑکیو تنور گرمیو امامن فرمو حسن من سال خراسانیس حسن وثیو وثیو یک محبت کیا چھو تم نے جناب آخ چیز بنائی با آز آئی اسے نبا ساکریت یور اوشی یسان پان یہ لئے اس پان اس پیٹ چنائی ہوں تم ساتھ چیز پان بچاؤں یہ شئیز عادت تم ساتھ چیز پان بچاؤں یہ لئے شریع لاقم چنائی ہوں اس تمنیشن بوت پھران بوت پھران حسن میں ہی بینی ہوں حق برونٹ کہنی بگس نہ آتی حسینی آسن میں ہی کوئی ہوں حق برونٹ کہنی بگس نہ آسن آتی حسینی میں شاہ اترو نات پیٹ بکیا اس دیمائی میں اس نمبر تا ہائیوے ہوں زمین رٹ پانس ہم سے رسول خدا اندیت مد خدا اندیت مد ہم اس کی عجبہ ظلم کرن اترن چھو الگ معاملہ شریع اصولن پیٹ اترن چھو الگ معاملہ آل محمدن سے موادت کرن الگ معاملہ حسین حسین زبین سید کرن چھو وریا آسان لیکن حسین عملاؤن چھو وریا دشوار حسین عملاؤن چھو وریا دشوار کربلا عملاؤن چھو وریا دشوار وصف حسیت تنور اس مزدوم جناب اصلی درائیہ سے بازر مدو میں ہوں دے موسیٰ کنتے خوتیزی یاد استال آخلاش لوگ چیز گردن دن خطرے تیارا ون چکو تو وہ چلے نہیں خورونی مکی صابر خورونی مکی چاپل جس آتس منز امام الفرمانس حارون اس لبائی کا حقا بس بسیو ہے تنور اس منز کود جاؤ دنے جناب چاپل تراؤہ پتر آت چون اجازت موادت اس تو محبت اچھا فکر تران کیا شک فرق نس میں چاپل آتا ہے اس میں میں جائے اجازت بتراؤ یہ پاتھر دنس چاپل تراؤ یہ پاتھر بیسے تو نور اس میں چاپل تراؤ ان پاتھر سمیہ پہ دے تجھن ووٹ تراؤ ان دازوینیس یہ محبت عشق عرفان حضرت ابراہیم آو تراؤ ان نارس میں لیکن حارون مکی ووٹ نارس میں آو تراؤ ان یہ ووٹ نارس میں عرفان کوتا تھوڑ جو عرفان کوتا تھوڑ جو یہ ووٹ تکیاز ہے یہ سندس حکمت پیٹھ یہ ووت ایمیس پتہ ایمیس عظمت چھے کیا
یسندس وننس پٹھ یات مضبوط یہ زانان ان سن تھزر کیا چھ ان سن بجر کیا پاس ووت پٹھ آئے دمگیر تھاؤن دمگیر آئے تھاؤن خوش وسان بولن بولن کوس حسن بن سال خراسانی چھ وسان بولن بولن ارق سیت رود نہ بقایات وچھو میانو عزیزو یل انسان شرمند چھ گسان ارق چھ وسان یستن شرار روت وند اگر بہ خدا دی نجات لکہ ہاتس برونٹ کنے رسوا گس یا شرمند گس میں وجنا اور ہاں ویس امام صادق اس برونٹ کنے شرمند گس تمس کودا ارق ویس ویس امام حسین اس برونٹ کنے رسوا ہس تمس حالت کیا ہس ویس امام حسین اس برونٹ کنے رسوا ہس تو اس کی حالت کیا ہوگی کیا ہوگی اس کی حالت ارق چوسان سیر گو سوری ارق چوسان شین استن پیوان شرمندگی سو چ ارق توائی چ روایت پگا روز محشر آسن اکس اکس انسانس ستت ستت اونٹ ارق چوان اونٹ چوا پتہ یہ کوتا آب چ چوان اگر زسا سودے کے سالابس من ست ستت اونٹ یوت یہن یہ تس گورنمنٹ مومنٹ ضرورت تم ستت مغلاوہن ات سیر سے چت لیکن یہ ارق آفتاب کا نہیں ہوگا تمازت کے نہیں ہوگا بلکہ یہ ارق آش شرمندگی تو رسوائی ہوں گا ارق روز محشر اس یوتا رسوا آس تس تیوتا ویسے ارق اس یوتا شرمند آس تس تیوتا ویسے ارق امس آسن ستت ستت اونٹ چوال اگر کورن جرت تھی کہ کال گسیت کورن جرت تھی دنس مولا میشاز اجازت بنیار دنس آ نیرو مگر خود دمگیر تلتو ہوت تنورس وہ گاؤ یہ خوش خوشی گاؤ ہوتو ہوتی نا آخ لچ لک یت نو بہرا تنورس نزدیک تہ پکنس وسنک چھ سوال تنورس نزدیک نا بہرا پکنس یل نزدیک و تجن ون مطلب خوف سانے دمگیر تجن تھو دے مامن فرمونس کیا چھک وچھان دمنس ہارون حض گلزارن مزباغ بہت گل حض پھلمی تنورس سچا ونان کیا مسیح حض کرا انگجن پر سبحان اللہ سبحان اللہ سبحان اللہ سبحان اللہ دمنس بے دی کان کیا ولان مسیح حض کرا یاز کرا آل محمد پر اللہم صلی علی محمد و آل محمد اللہم صلی علی یاز درود زوزان تو پر مولا اللہم صلی علی محمد و آل محمد یاز زوزان درود سچا درود سوزان اس پہ اہن حظ مولا دس یہ ون تم یت کتہ خراسانس من مے ون تو یت کتہ اگر اس کر امام حسین سوال خان پہ پہ بون کن سے پنژہ ساس لک تشیو بسان چھنا اگر اس کر امام حسین سوال تم مے دون اخ ہیکو دت کیا سن عقید ختم اچھ معرفت ختم گم اس ول حسدان اس ول پنگاو فتنو تو فسادو اخ سن ازر وین اس ول یموی چیزو اس ول یموی چیزو میں نے عزیزو کربلا شتے دلس من جگہ کران یس دل زنگ اولود آسن یس صاف تو پاک دل آس کربلا شتے دلس من جگہ باقی یہ معاملہ چھن اب یہ سوچو کہ دنیا کت ووت اس کیا پزے بس بس اتنا ہی سوچو زمان کت ووت اس کیا شکر عقید میں سمیتا کو تمارس بس میں سمیتا مارس مول مولا امیر المومنین پیشن گوئی دس نس آئے میں سم سیخ بے دردی سان مارنا سیخ بے دردی سان مارنا مولا کمی اندازی با مارنا دس بے دردی سان یہ مارن آ البتہ زیو یی زند سی کڑنا زیو یی زند سی کڑنا میں سمے تمارن
محسن تمار چھو ات دوہس انتظار کران وچھو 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 معرفت کیا گئی محسن تمار چھو ات دوہس کران انتظار یم دو مولا امیر المومنین سن پیشن گوئی مکمل گسیا محسن تمار چھو ات دوہس کران آخر لیوک محسن تمار یلی سو دوہ ووت نیوک دوپنک وقتنگ تاغوتن دوپنک لوہلہان کروون زخمی کروون کوئی جائے متھائی وہ زخم و روز مگر زیو کٹ جس نا کیا زی آز کر بس ثابت امیر المومنین اس نوزو بلا اپوز ونا بکر ثابت امیر المومنین اس علم ایسا میں تمار لوہلہان کرو بدن زخمی سوری زخمی راگ راگ چٹت تروک کلیس ابیزان مولا امیر المومنین اس پر مومد کلیس ترانے ابیزان تروک کلیس ابیزان خوش گو خوش ایسا میں تمار گو دوپن آخ پیشن گوئی مینس مولا سنز گئی برابر خوش گو خوش ایل کولیس تروک ابیزان ہمیس کیاش مقصد بکر یہ سیب دنیا اس علیوس نوزو باللہ اپو زمانان بس امیس گئی زبان و امیس درائی علمی دریاو آل محمد اندین فضائلن ہیں سمندر درائی ایسا میں تمار سنز زبان من سمندر انقلاب گو پہدے تکیز یہ صداقت برونکن چیوان انقلاب چو پہدے یہ لی پوزت حقیقت برونکنی یہ لی خالص دین برونکن معاشرہ سی یہ لی سوئی دین برونکن ایت پودس برونکن تراؤ یوز دین رسول خدا انتا آل محمد اون انقلاب ہی ضروری انقلاب کیا جی بدلاؤ میں نا امید چھو گا سو کیا جی بدلاؤ میں مگر مسئلہ کیا ہے صداقت برونکن صداقت گیس برونکن گا سی حقیقت گیس برونکن گا سی بس زبان کھلے انقلاب آو وقت کی ظلم استعبوت اس نے ایک شش بقایات روزی نے کہیں تخت الٹی دبنا کیا ہے جس میں سمسن زبان گئی فضائل آل محمد حسید مطلب برنا آئی مجبور گو دبنا کڑو اس میں زیو آو زیو کڑا کڑا نول میں سمی تمارن صدق امیر المومنین علی ابن ابی میانی آقا از دائمیون ارمان تا آرزو یہ ملتم ملمت اسلام تگو از برابر تگو از برابر ملائیو میانی عزیزو آب اسنا دزان شب اشور اسمز اسنا دزان آب اسنا دزان بوزمت چوار میانی لکتو عزیزو آب اسنا دزان شبی آشور اسم اچھا یہ ماں شو بوزمت آشورک جلوس بڑھان پاتو اس پرخت اند گسان بایو بایو یہ ماں شو بوزمت یہ ماں شو بوزمت پرخت اند گسان بایو بایو آشورک جلوس بڑھان پات تیمان چیزن کیا گاؤ گو امیک مطلب گو سوید دل چھ خراب گو امیک مطلب گو اشن حسین اس کے لائق تکے دل کی قسمی میں ممبر رسول بدراس ایک ویری تی بندوہن اس نے یخت سروٹ یخت سڑک وگر ہوئی بار جمعہ اس ریوم اوشورا بدراس ایتی ہنجی ویرا جیل کی نیاز ترکول بل منزی وطس جیل کی نیاز این بند چوس پکان خدا سوا چونے کہنیا بیل اکھا قدم چوس کڑان میش پرخت سائیڈ باسان گسان چوہا بایو پرخت سائیڈ ایکی جائے بیوٹس میں پتھر میں تو پیس لانگ باگ جو گسان نرسری منز خدا کی گسان میں چھے رب مسمز کیا جو کنو زنوس خدا تیمن چیزن کیا گو کیا گو تیمن چیزن کیا گو تا میں لیو عزیزو میں لیو نوجوانو گزیری شایو میں انترف ہی اینا نماز لاپروائی کرو یا امام حسین ناشون تل ریزی نا اینا مسجد ود نئی وقت اینا مجلس ماج بے احترامی کریو مجلس ماج بے احترام گیس کرو مسجد اللہ ہم تقدس تھا گیس تھاور اخلاق پال اس مزبود کرو حسینی اخلاق حسینی کردار حسینی رفتار حسینی گفتار ان چیز پال اس مزبود کرو پاتو ان چھوٹی حسین کو تا دی ایس باقی دنیا کو اس طاقت چیو سج دی دنیا کو اس طاقت چیو کوئی کچھ نہیں دے سکتا اگر دے گا وہ حسین دے گا جنت ملے گا تو حسین کے وساطت سے ملے گا جنت ملے گا زہرہ کے وساطت سے ملے گا کیونکہ حسین چھو جنتک ملک آل محمد چھو خدا ان جنتک ملک قرار دے کیا گو تبن عقیدہ ہے آپ دا زن میں انہوں اتر
ترو اوترٕ یہِ احد صٲب دٔسِل پورُک سۭتۍ بہٕ اوسُس وُڈنہِ شَبَس راتَس اوس مےٚ یہِ سۭتۍ دوٚپُن ہَتہٕ حظ چشم دِتھ گوا مےٚ دوٚپمَس اَصلی کیٛاہ بہانہٕ گژھِ ژےٚ کُس اَثرا یہِ ہے دوٚپُن کیٛاہ حظ وَنے ہے دوٚپُن اَسہِ حظ چھُ یہِ اوسمُت بٕڈبَب کُن کُس تامَن مےٚ سا آ دوٚپُن اگر شی ٲسۍ آب زالان تِمَن دۄہَن مگر تٔمۍ بٕڈبَبَن سٲنۍ حظ زول شیٖن دوٚپُن شِنہٕ مَچہِ زٕ وَچَن نیٚبرٕ کَنہِ دوٚپُن أتھۍ لٲجِم سۄیَتھ دوٚپُن بَس دِژنَس تُج دوٚپُن اِمام بارگاہَس تٔمۍ گوٚو شیٖن زالان زالان بوٗزا دوٚپُن سُے اَثر چھی سٲنِس گَرَس دوٚپُن اگر مےٚ پھٔلۍ تہِ کَرَن حِصہٕ تہِ کَرَن دوٚپُن مےٚ اَتھ عقیٖدَس فرق گژھِ نہٕ مےٚ اَتھ عقیٖدَس کِہیٖنۍ ٹاٹھو نوجوانو اَسہِ کیٛاہ روو اگر گار لٔگۍ نزدیٖک پَکنہِ أسۍ کیٛازِ دوٗران ہاں گار لٔگۍ نزدیٖک پَکنہِ أسۍ کیٛازِ دوٗران أسۍ کیٛازِ نہٕ سونٛچان سَمبلان کیٛاہ وَجہ چھُ أسۍ کیٛازِ دوٗران چھِ أسۍ ہاں کیٛازِ چھُ دوٗران ؤلِو یَس حُسین علی سلامَس رسولِ خۄداے پھِروِ پَنٕنٮ۪ن شانَن پٮ۪ٹھ گٔلِیَن کوچو مٔنٛزۍ نِیَس اوٗنٛٹ لاگہِ پانَس آ پَتہٕ خالِس شالے مُبارکَن پٮ۪ٹھ سجدَس منٛز توٗل دِیہِ حُکمہِ خۄدایَس میٛانہِ ٹاٹھِ یِنہٕ تھوٚد وۄتھکھ یِنہٕ میٲنِس حُسینَس تکلیٖف لَگی میٛانہِ ٹاٹھِ یِنہٕ تھوٚد وۄتھکھ یِنہٕ میٲنِس حُسینَس نا یِن ہٮ۪س کٔرۍزِ سَتَتھ مَرتب پوٚرُن ذِکرِ سجدٕ سُبحان رَبی العالی یہِ چھُ حُسین سٕنٛز عظمت یہِ چھُ حُسین سُنٛد احترام یَس حُسین سٕنٛدِس احترامَس منٛز عیٖذ دۄہ اِمام حُسین کَران عرض اَما جان سارنٕے لۄکٹٮ۪ن چھُ نوٚو لِباس اَسہِ کَتہِ چھُ نوٚو لِباس زارا چھَس وَنان گوٚبرو تۄہہِ تہِ واتیو نوٚو لِباس یا زہرا سُنٛد وَنُن نَتہٕ گوٚو بَرَس دۄکُل باب اَسلام علیکُم اعلیٰ بیتِ نبوا وعلیکُم اَسلام من انتا کَم چھُ یا زہرا انل خیات بہٕ چھُس سٕژ درزی سُہ اوس نہٕ سٕژ سُہ اوس جبریٖل امیٖن آمُت جنتُک لِباس ہٮ۪تھ یَس حُسین سٕنٛدِ باپتھ مِمبَرِ رسوٗل ترٛایہِ رسوٗلِ رحمت خۄطبہٕ ژَٹہِ مسجِدِ نبویَس منٛز حُسین ژاو پایہِ مُبارک گوٚو بایہِ مُبارکَس منٛز برزٔمیٖن آو رسولِ خۄداے ووت مِمبر پٮ۪ٹھ بۄن صحابی وٕتھۍ تھوٚد یا رسول اللہ کیٛاہ أسۍ ٲسۍ نہٕ اَکھ لایق أسی تُلوون حُسین دوٚپنکھ آ صحابی ہو اللہ اَمر تنی ظالِق ہے مےٚ آو یہِ حُکمہِ خۄدا بَناو ووٚتھُس نہٕ پانَے ہے مےٚ آو حُکمہِ خۄدا حُسین تُلُن پانَے اور یِہوٚے حُسین چھُ آز تہِ سرزٔمیٖنہِ کربلاہَس منٛز بے گورُک کفن تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ ڈولان یِہوٚے نوزُک بدن چھُ دُسَتَتھ ہٮ۪تھ سرزٔمیٖنہِ کربلاہَس منٛز ڈولان سرزٔمیٖن آز چھُنہ تُرٛواہ محرم مُمکِن چھُ آز آیہِ دفن کرنہٕ تُرٛواہ محرم چھُنہ آز آیہِ دفن کرنہٕ ؤلِو اِمام حُسین علیہ السلامَس ٲخری لمحاتَن منٛز تہِ یہِ تھٲیزیو دھیان یُس بہٕ ضِمنی تۄہہِ ہٮ۪س دِوان مےٚ دِژو یو تہِ ہُتہِ دۄن جُملَن منٛز ہٮ۪س پَتہٕ ووٚن بَڑیو علماہو دوٚپُکھ أمۍ ہسا ووٚن پھِرِتھ حالانکہِ نہ چھُ تِمن بِچارن دوٗن پَتہ نہ چھکھ ساد پَتہ کیٛاہ گوٚو وٲیزَس تب مُبلِغس چھُ مِثالہٕ دِنہِ سۄ گژھِ پَتھ تہِ سۄ گژھِ برونٛہہ تہِ اَتھ منٛز کیٛاہ معاملہٕ چھُنہٕ معاملَے وٕچھو المیا یہِ تَتٕے وۄتھان تھوٚد بہٕ سَمجاوَکھ پَتہٕ چھِ نیٚبٕرۍ کِنۍ آسان وَنہِ کُنہِ ساتہٕ کَرٕ بہٕ اِنشاء اللہ تعالیٰ یہِ پیٹ پیٖچھے کَتھ کَرٕنۍ یہِ کۭژاہ گۄناہِ عظیٖم کیٛازِ چھِ ژھٕنان پَنُن عاقبت تباہ کٔرِتھ بُرباد ییٚلہِ نہٕ ہُتہِ سَمٕجھ آو پَتہٕ ژھٕنان یِمَے ڈینٛگ دیٖدی ژٕنہٕ ہُرۍ بٔرۍ جہالت ہے ژےٚ چھے نہٕ سُہ صلٲحیتٕے ژٕ کَرَکھ کَتھ یۄس صاحبِ علمَن برونٛٹھ کَنۍ ژٕ کیٛاہ مطلب تنقیٖد کَرَکھ اِمام حُسین علیہ السلام ییٚلہِ چھُ یہِ دَگ کۭژاہ اِمام حُسینَس دَگ کۭژاہ چھَس ہے سٲنۍ کۭژاہ دَگ تِہِنٛز ٲسٕس دَگ یِمو قتٕل کوٚر سٲنۍ کۭژاہ آسٮ۪س
تمن ونن ہو ہتلا پھیرے واپس ہا ہتلا پھیرے واپس ہو اگر ہمیں اسگر یو تو روز ولنا مضمون سرور چھنا اس بار بار پران کیا چھ اس تات مزونا ہا زلن مار ووم گبر قاسم تا لشہم ہے یہ اسگر اے باب وقتو علی اکبر ان قتل اے باب وقتو حضرت عباس ان قتل مگر توی پھیر تو امام حسین یسان واپس پھیرون ایس یسان گم رہی کننی امام حسین یسان واپس پھیرون یوتا گسد تے ایس دپا گسن گم رہ نوجوان طبق گسن لگن پنگن سے پھرکن سے خدا اسنی جواب پگا پیش پر جواب پگا پیش پر جواب کس بود دمی کس بود دمی شاید زینب چھنے لبن دوحل مز تشیر اس تشیر مانے کیا گو گلیان کوچن بازرن پھیرون اسنا تشیر یہ لکھ ڈک جناب زینب کبرا اخ مطالب کور حضرت زینب دبنک تو ہی نہیں و شام مگر تو اتنی تو میں قتل گا مز میں نہیں تو اتنی قتل گا کیا ایزی مکر حب آخری سلام بننس مظلوم بایس آخری سلام یا قبول کرنا من ایک سی ریز منز آئی گھنڈن لوکی ڈائی بیڈن سید گھنڈن یہ آو خواتیرن کرنا یہ آو مردن کرنا بیڈی ایس تھو دو تھا لوکی ڈائیس ابیزان کا سال تب ایس حضرت سکین اس حلقس خراش کنڈ سامت کنڈ ریز ہیل امام محمد باقر اس حلقس خراش کنڈ سامت ہاں پاس یم ساتن جناب زینب کبرا سلام اللہ علیہا یلی میدان کربلا اسمنز ووس یلی اکبر سندس بدن اطرس بروخون گئی یہ راب یہ میز تجن یہ میز تجن یہ ہے مسن پنس روی انورس مگر کیا لفظ وینن امام حسینس بایا گوڑ کرون روخ پرات کن گوڑ دیتون حضرت عباس زالا اے میں نے عباس والا بادرائی سے شاہ اے میں نے عباس والا بے مدینہ اندھس والا میں ہاں ہوا تھا والا میں کر رہنمائی میں نے عباس والا میں کر رہنمائی میں اچھی کا سرشا والا میں ہاں ہوا تھا بلا زانے نوات ان پتش امام حسین اس بدنے اتھرس اے دین سور ملان خاک بلا یہ لئے امام حسین بدنے اتھر اچھننا سو منظر آس دبنا خدای مدین اکسو رہن سہن بڑی باب سنسو مدین کجا کربلا کجا ہائے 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 خدای یمن اکسو دار الحکومت کہتے تو کربلا کہتے کوفک دار الحکومت کہتے علی سن تو کربلا کی ارتاپتا جس سے کی پیڑ بدنیا تھا راسن یہ کہتے واقعاً واقعاً آسن فریاد اخ فریاد دیتمون حضرت عباس اس فرات اس کل بے آخ فریاد آسن بائیس یہ دیتمون زبائے یہ چھبا سال زن جک مسافر پہ امودی انسار سے بھی لکر بلس کو بایا بادشاہ زدہ جک زن مسافر یہ بدنے اتارات بدنے اتار زمائی گل کران زبایا اگر یہ پر لوگ پکن تم کیا تصور کران اللہ اللہ علیہ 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 اللہ